بچو، راتھ پوٚر اَسہِ سٔتمہِ جمٲژ ہُنٛد کٲشرُک سبق رُبٲعی۔ آز چھِ اَسہِ تَمِکۍ سوال جواب لیکھٕنۍ۔ سوال اکھ چھُ، بیٖلۍ کُک کیٛاہ شیٚش چھُ وَنان؟ بیٖلۍ کُک چھُ اکھ جانور اکھ، یُس بیول وَونَس دوران چھُ کران آواز چھِلو چھِلو۔ دَپان بیٖلۍ کُک چھُ وَنان، بیول ؤیِو، سونٛتہٕ تُلِو لِوَن تہٕ ہردٕ تُلِو درٛود۔ سونٛتہٕ تُلو لِوَن، تَمہِ سۭتۍ تُلو أسۍ زٔمیٖن، ہردٕ ییٚلہِ فصل آسہِ تیار گوٚمُت تہٕ درٛادِ سۭتۍ لوٚنو۔ دَپان زَنان کیٛاہ ہٮ۪تھ چھِ کھَہَن کُن پَکان؟ زَنان چھِ کَلَس پٮ۪ٹھ ژۄچہِ پٔچ تہٕ اَتھَس کٮ۪تھ وُہوُن سَماوار ہٮ۪تھ کھَہَن کُن پَکان۔ ترٛیٚیِم سوال گوٚو، کادٕرۍ کَتھ جایہِ چھِ ڈاپھ ترٛٲوِتھ؟ کادٕرۍ گٔے یِم نفر، یِم کھَہَس پٮ۪ٹھ چھِ ؤتھمٕتۍ کٲم کَرنہِ، تہٕ یِم کَتٮ۪تھ چھِ ڈاپھ ترٛٲوِتھ، لَر ترٛٲوِتھ بِہِتھ؟ کادٕرۍ چھِ ویرِ شیٖلِس تَل ڈاپھ ترٛٲوِتھ۔ سونٛتہٕ کالَس منٛز کُس کُس سبزی چھُ وۄپدان؟ سونٛتہٕ کالَس منٛز چھِ نُنَر، لِسہٕ ہاکھ، ڈٮ۪مبہٕ ہاکھ تہٕ وۄستہٕ ہاکھ وۄپدان۔ پوٗنٛژِم سوال گوٚو، اگر بونہِ تہٕ یارِ ژَٹنہٕ یِن، تیٚلہِ کیٛاہ سَپدِ؟ دَپان، اگر ہسا یِم بونہِ تہٕ یارِ ژَٹنہٕ یِن، سیٚکیُل ہسا کَڑِ واش تہٕ سارے زُو زٲژ گژھن یَتھ بُترٲژ پٮ۪ٹھ غٲب تہٕ سورُے ماحول ڈَلہِ۔ شیٚیِم سوال گوٚو، ماحول ڈَنٛجہِ تھاوُن کیٛازِ چھُ ضروٗری؟ دَپان، یُس ہسا یہِ سون ماحول چھُ، ماحول کیٛاہ گوٚو؟ ماحول گوٚو سون اوٚنٛد پوٚک۔ دَپان، وۄنۍ یُس سا یہِ سون یہِ اوٚنٛد پوٚک چھُ، یہِ ماحول چھُ، یہِ کیٛازِ چھُ ضروٗری ڈَنٛجہِ تھاوُن؟ تِکیٛازِ اگر ماحول ڈَنٛجہِ روزِ نہٕ، سارے زُو زٲژ مَرَن، ترٛیشہِ کامَن گژھِ، کُلۍ کٔٹۍ تہِ ہۄکھَن تہٕ زٔمیٖن گژھِ فانٛٹھ۔ فانٛٹھ گوٚو بےٚ بَو گژھِ تہٕ اَتھ یہِ بنجر بَنہِ زٔمیٖن تہٕ پٲداوار بَوِ نہٕ۔ تَوَے چھُ ماحول ڈَنٛجہِ تھاوُن ضروٗری۔ تہٕ بَچو، یِم چھِ اَسہِ یِم سوال چھِ، یِم لیکھِو تُہۍ تہٕ پَگاہ چھِ اَسہِ اَتھ بیٚیہِ تہِ کینٛہہ کٲم تہٕ سُہ تہِ کَرو أسۍ بیٚیہِ۔ تہٕ بیٚیہِ دِمہٕ بہٕ تۄہہِ اَتھ بیٛاکھ تعلیٖم، بیٖلۍ کُک کیٛاہ شیٚش چھُ وَنان؟ بیٖلۍ کُک چھُ وَنان، بیول ؤوِو، سونٛتہٕ تُلِو لِوَن تہٕ ہردٕ تُلِو درٛود۔ زَنان کیٛاہ ہٮ۪تھ چھِ کھَہَن کُن پَکان؟ زَنان چھِ کَلَس پٮ۪ٹھ ژۄچہِ پٔچ تہٕ اَتھَس کٮ۪تھ وُہوُن سَماوار ہٮ۪تھ کھَہَن کُن پَکان۔ کادٕرۍ کَتھ جایہِ چھِ ڈاپھ ترٛٲوِتھ؟ کادٕرۍ چھِ ویرِ شیٖلِس تَل ڈاپھ ترٛٲوِتھ۔ سونٛتہٕ کالَس منٛز کُس کُس سبزی چھُ وۄپدان؟ سونٛتہٕ کالَس منٛز چھُ نُنَر، لِسہٕ، پالک، ڈٮ۪مبہٕ ہاکھ تہٕ وۄستہٕ ہاکھ وۄپدان۔ اگر بونہِ تہٕ یارِ ژَٹنہٕ یِن، تیٚلہِ کیٛاہ سَپدِ؟ اگر بونہِ تہٕ یارِ ژَٹنہٕ یِن، سیٚکیُل کَڑِ واش تہٕ سارے زُو زٲژ گژھن یَتھ بُترٲژ پٮ۪ٹھ غٲب تہٕ سورُے ماحول ڈَلہِ۔ ماحول ڈَنٛجہِ تھاوُن کیٛازِ چھُ ضروٗری؟ تِکیٛازِ اگر ماحول ڈَنٛجہِ روزِ نہٕ، سارے زُو زٲژ مَرَن، ترٛیشہِ کامَن گژھِ، کُلۍ کٔٹۍ تہِ ہۄکھَن تہٕ زٔمیٖن گژھِ پھانٛٹھ تہٕ پٲداوار بَوِ نہٕ۔ تَوَے چھُ ماحول ڈَنٛجہِ تھاوُن۔